السلام علیکم میر صٲب، ٹھیٖک چھِو حظ؟ اے وعلیکم السلام بٹ صٲب، وعلیکم السلام۔ اے بس حظ، شُکر۔ گرِ چھا سٲری ٹھیٖک؟ الحمدللہ۔ کیٛاہ کران؟ اے بس حظ بِہِتھ، کیٛاہ کرو؟ ژٕ کیٛازِ یِہوٚے پریشان؟ مےٚ باسان واریاہ پریشان۔ رُکو ذرا، پریشان نہ حظ، صبر کرو۔ حظ کٔرِتھ۔ کیٛازِ، خٲریتٕے چھا؟ نہ حظ، مےٚ وَنیو، مےٚ دوٚپ سبزی سیر تھاوو، اِنسان زینہِ رۄپیہِ 10۔ اَدٕ؟ یَتھ چھِ آٹوٗ وٲلۍ، صُبحَس چھِ آسان نِندرِ وۄتھنَے، سبزی، سبزی، دِتہٕ نظر میٛانہِ مُجہِ، دِتہٕ نظر میٛانہِ گازرِ۔ ہے، یِمن کیٛاہ سا گوٚمُت یہِ؟ ہے، یِمن ہسا نیوٗکھ رس کٔڑِتھ، اَتہِ روز مُجے یوت۔ ہاے افسوس۔ یِمو تھوٚو کینٛہہ بقایا۔ یِمن ہسا پٔزۍ پٲٹھۍ چانے کتھِ رس چھُکھ نیوٗمُت کٔڑِتھ تہٕ گازرِ۔ نہ حظ، چھُکھ نہ وٕچھان یَتھ أکِس، زَن چھُس درٛامُت پھٮ۪پھُر۔ زَن چھُس پھٮ۪پھُر درٛامُت۔ ہاے، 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 ہاے۔ نہ حظ، یِمو نے تھوٚو بقایا اَتھ أکہِ۔ یِمن کیٛاہ تھوٚو؟ یِمو نے تھوٚو کینٛہہ پَرٕ۔ کیٛاہ تھوٚوُکھ نہٕ پَرٕ؟ نہ حظ، بس وۄنۍ اکھ کٲم چھِ یِوان کرنَے، بس باقٕے نہٕ۔ کیٛاہ سا؟ بس مسجد نِوان۔